دوستو، پٔتِم سٲنۍ سٲری ویڈیو وٕچھِتھ آسیو تۄہہِ فِکرِ توٚرمُت زِ EPF فرد ٲسِتھ کٕمن کٕمن سکیٖمن ہٕنٛدۍ چھِو تُہۍ حقدار۔ وۄنۍ وَنو أسۍ تۄہہِ زِ EPS یعنی مُلٲزِم پٮ۪نشن سکیٖم 1995 کٮ۪ن فردن کٕم کٕم تہٕ کیٛاہ کیٛاہ فٲیدٕ چھِ حٲصِل۔ اَتھ سکیٖم منٛز یِنہٕ وٲلۍ پٮ۪نشن چھِ کینٛہہ یِتھ پٲٹھۍ۔ اکھ، رِٹایرمٮ۪نٛٹ یعنی بٕڈٕ پٮ۪نشن۔ یہِ چھُ 10 ؤری چہِ نوکری کرنس پٮ۪ٹھ یا 58 ؤری پوٗرٕ کرنس پٮ۪ٹھ یِوان دِنہٕ۔ فرد چاہے 58 ؤری حٲصِل کٔرِتھ نوکری نِش برخاست تہِ سپدِ، توتہِ چھُ تٔمِس یِوان 58 ؤری پوٗرٕ کرنس پٮ۪ٹھ یہِ پٮ۪نشن دِنہٕ۔ دوٚیِم، پتھ کالیُک پٮ۪نشن۔ یوٚدوَے فرد 10 ؤری نوکری کٔرِتھ نوکری چھُ ترٛاوان تہٕ تِتھِ کُنہِ جایہِ کٲم آسہِ نہٕ کران یتھ جایہِ EPF rule لاگوٗ آسہِ، تیٚلہِ ہیٚکہِ سُہ 50 ؤری وٲنٛسہِ ہٕنٛدۍ پوٗرٕ کٔرِتھ کینٛہَن کم نرخن تہٕ قٕسطن تحت پٮ۪نشن نِتھ، نتہٕ کرِ 58 ؤری وٲنٛسہِ تام پیٲرِتھ پوٗرٕ پٮ۪نشن حٲصِل۔ یوٚدوَے فرد پوٗرٕ پٮ۪نشن چھُ یژھان نیُن، تیٚلہِ یوٗتاہ 58 ؤری وٲنٛسہِ تام واتنس ؤری درکار آسن، ہر ؤری یی تٔمۍ سُنٛد پٮ۪نشن 4% کم گٔنٛزراونہٕ۔ ؤلِو یہِ سمجھو اَکہِ مِثالہِ سۭتۍ۔ ییٚمِس فردس 50 ؤری وٲنٛسہِ منٛز 10,000 رۄپیہِ پٮ۪نشن چھِ میلان، تٔمِس یی پٔتمہِ پٮ۪نشن کہِ حِسابہٕ 57 ؤری وٲنٛسہِ منٛز 4% کٹوتی حِساب 9,600 رۄپیہِ، 56 ؤری وٲنٛسہِ منٛز 9,260 رۄپیہِ پٮ۪نشن دِنہٕ۔ ترٛیٚیِم، ڈِس ایبلمٮ۪نٛٹ پٮ۪نشن، یعنی ناخیزن ہُنٛد پٮ۪نشن۔ یوٚدوَے فرد کینٛہو حالاتو سۭتۍ کامہِ منٛز ناخیز آسہِ سپدیومُت تہٕ نوکری آسٮ۪س پیٚمٕژ ترٛاوٕنۍ، تیٚلہِ میلہِ اَمہِ خٲطرٕ تٔمِس ڈِس ایبلمٮ۪نٛٹ یعنی ناخیز پٮ۪نشن۔ اَتھ خٲطرٕ چھُنہٕ ضروٗری کُنہِ وٲنٛسہِ ہُنٛد حد آسُن۔ اَمہِ علاوٕ ییٚیہِ اَکہِ رٮ۪تُک پونٛسہٕ ٹوٗنٛک تہِ اَمہِ کِس حصس منٛز جمع کرنہٕ۔ ژوٗرِم، مۄنڈٕ پٮ۪نشن تہٕ شُرۍ پٮ۪نشن۔ یوٚدوَے فرد آسہِ کامہِ دوران خدا نخواستہٕ وفات گوٚمُت، اَتھ صوٗرتس منٛز ییہِ تٔمۍ سٕنٛزِ مۄنڈِ تہٕ 25 ؤری کھۄتہٕ کم وٲنٛسہِ ہٕنٛدٮ۪ن دۄن شُرٮ۪ن پٮ۪نشن دِنہٕ۔ ہرگاہ کانٛہہ فرد پانس پتھ کُن دۄیو کھۄتہٕ زیادٕ بچہِ ترٛایہِ، تتھ صوٗرتس منٛز ییہِ برٛونٛہمٮ۪ن دۄن بچن 25 ؤری تام پٮ۪نشن دِنہٕ۔ 25 ؤری وٲنٛسہِ پوٗرٕ کٔرِتھ ییہِ یہِ پٮ۪نشن ترٛیٚیمِس بچس دِنہٕ، تہٕ ییٚلہِ سُہ تہِ 25 ؤری پوٗرٕ کرِ، تَمہِ پتہٕ ییہِ یہِ بیٚیِس بچس دِنہٕ۔ یِتھ پٲٹھۍ روزِ یہِ ردِ عمل ہمیشہٕ چالوٗ۔ اَتھ معاملس منٛز تہِ چھُ فردٕ سٕنٛدِ اَکہِ رٮ۪تُک حصہٕ دیُن ضروٗری بنان۔ تہٕ آ، یوٚدوَے کانٛہہ بچہِ پوٗرٕ پٲٹھۍ ناخیز آسہِ، تیٚلہِ میلہِ پوٗرٕ عمرِ تٔمِس یہِ پٮ۪نشن۔ پوٗنٛژِم، یتیٖم پٮ۪نشن۔ اگر کٲنٛسہِ فردس وفات گژھِ تہٕ تٔمۍ سٕنٛز خانٛدارِنۍ تہِ آسہِ ییٚمہِ دُنیا درٛامٕژ، تیٚلہِ روزِ تٔمۍ سٕنٛدٮ۪ن دۄن بچن 25 ؤری وٲنٛسہِ تام پٮ۪نشن۔ بچہِ پٮ۪نشنٕکۍ پٲٹھۍ گژھِ اَتھ منٛز تہِ، ییٚلہِ بوٚڑ ہیوٗ بچہِ 25 ؤری کھۄتہٕ زیادٕ وٲنٛس پوٗرٕ کرِ، بیٛاکھ بوٚڑ ہیوٗ بچہِ گژھِ پٮ۪نشنس منٛز شٲمِل۔ توٚتام روزِ یہِ سلسلہٕ جٲری، یوٚتام نہٕ سٲری بچہِ 25 ؤری وٲنٛس پوٗرٕ کرن۔ شیٚیِم، نامنیز پٮ۪نشن۔ یہِ پٮ۪نشن چھُ فردٕ سٕنٛدٮ۪ن وٲرثن فردٕ سٕنٛدِ برنہٕ آمٕتۍ فارمس منٛز درٕج نامنیز ناوس پٮ۪ٹھ میلان۔ اتھ پٮ۪نشنس منٛز یی کٲنٛسہِ ہُنٛد ناو اندراج کرنہٕ، تمہِ پتہٕ میلہِ یہِ پٮ۪نشن۔ اندراج چھُ تیٚلہِ مُمکِن ییٚلہِ فردٕ سٕنٛدِ خاندان منٛز کانٛہہ زِنٛدٕ آسہِ نہٕ روٗدمُت۔ خاندان مطلب خاندار، خاندارِنۍ تہٕ بچہِ۔ سٔتِم، ماجہِ یا مٲلِس پٮ۪نشن۔ یوٚدوَے فردن آسہِ نہٕ پننہِ زندگٲنی منٛز کانٛہہ نامنیز بنوومُت، تیٚلہِ یی فردٕ سٕنٛدِ وفات پتہٕ تٔمۍ سٕنٛدِ مٲلِس یا ماجہِ یہِ پٮ۪نشن دِنہٕ۔ مول یوٚتام زِنٛدٕ چھُ، تٔمِس میلہِ پوٗرٕ وٲنٛسہِ پٮ۪نشن تہٕ تَمہِ پتہٕ گژھِ ماجہِ پٮ۪ٹھ یہِ پٮ۪نشنُک روٗل لاگوٗ۔ پٮ۪نشنُک دعویٰ کرن وٲلِس شخصس پزِ فارم آن لاین 10D برُن۔ فارم 10D کیٛاہ گوٚو تہٕ یہِ کِتھ پٲٹھۍ یِیہِ برنہٕ، اتھ پٮ۪ٹھ ونو أسۍ تۄہہِ بیٚیِس کُنہِ ویڈیوَس منٛز۔